صدا۔ یہِ پروگرام چھُ آکاشوانی سرینگرٕ پٮ۪ٹھٕ پرٛٮ۪تھ دۄہ صُبحس 10 بجہِ پٮ۪ٹھٕ 10:30 بجہِ تام نشر سپدان۔ بوٗزِو پروگرام صوٗفی صدا۔ سامعیٖن، صوٗفی تہٕ ریشی ویژارن پٮ۪ٹھ مبنی پروگرام صوٗفی صدا چھُ سانہِ تمہِ میراثٕچ ترجمٲنی کران، یُس سانٮ۪ن تابناک تہذیٖبی قدرن ہُنٛد عکاس چھُ۔ کٔشیٖرِ چھِ أسۍ سٲری پِرٕ وٲر ونان، تہٕ ییٚمہِ سرزمینہِ چھِ ہتہٕ وادن ریشن تہٕ صوٗفی بُزرگن زایُن دیُتمُت، یِمو اسہِ انسٲنیتٕکۍ تہٕ مساواتٕکۍ درس دِتۍ۔ یِہے صوٗفی فکر بنے سٲنۍ پرزنتھ۔ امہِ فکرِ ہٕنٛدۍ انہار چھِ سانہِ دۄہ دِشچہِ زندگی منٛز پرٛٮ۪تھ طرفہٕ درینٹھۍ گژھان۔ یہِ فکر چھِ اسہِ بیٚنِرِ نِش آزاد کران تہٕ مساوات تہٕ امنُک پٲغام دِوان۔ أتھۍ منور صوٗفی رٮ۪وایژ چھُ یتھ پروگرامس منٛز دل دِنہٕ یِوان تہٕ صوٗفی کلامہٕ سۭتۍ تہِ چھِ أسۍ سرشار سپدان۔ کٲشِر چھِ نُندٕ ریٚش تہٕ لل دٮ۪دِ ہٕنٛز زبان۔ بچہٕ ہیٚچھنٲوِکھ کٲشُر بولُن تہٕ سمجھُن۔ کٲشِر چھِ سٮ۪ٹھاہ میٖٹھ زبان۔ اتھ بٔرِو لول۔ نار منٛز یار چھُم ناد لایٲنی، چھم مہربٲنی پتہٕ لارٕ۔ نار منٛز یار چھُم ناد لایٲنی، چھم مہربٲنی پتہٕ لارٕ۔ نار منٛز یار چھُم ناد لایٲنی، چھم مہربٲنی پتہٕ لارٕ۔ پروگرامُک بیٛاکھ اکھ شُمارٕ ہٮ۪تھ چھُس بہٕ ستیش وِمل تُہنٛدِس خدمتس منٛز حٲضِر۔ سامعیٖن، پٔتمِس پروگرامس منٛز یتھ موضوعس پٮ۪ٹھ کتھ کٔر اسہِ، سُہ اوس معرفت، حضرت شیخ علمدار کشمیر رحمت اللہ علیہ سٕنٛدِس کلامس منٛز۔ اسہِ زون کہِ معرفت گوٚو کیٛاہ تہٕ حضرت علمدار کشمیر رحمت اللہ علیہ کِتھ پٲٹھۍ چھُ معرفت کِس تصورس پننِس کلامس منٛز جاے دِژمٕژ۔ کتھ روزے اڈلٔجی۔ تہٕ یِہے کتھ برونٛہہ پکناونہٕ خٲطرٕ چھِ اسہِ بیٚیہِ ڈاکٹر غلام نبی حلیم سٹوڈیوس منٛز موجود۔ از زانو أسۍ یِمن نِش کہِ روحٲنیت کِس بازرس منٛز کِتھ پٲٹھۍ یِمو أسۍ معرفتُک تصور ہٮ۪تھ۔ درجہٕ بدرجہٕ کِتھ پٲٹھۍ سمجھو یہِ معرفت؟ غلام نبی حلیم صٲب۔ یُس زن تۄہہِ گۄڈَے گوش گُزار کوٚروٕ بوزن والٮ۪ن زِ پٔتمہِ لٹہِ کٔر اَسہِ معرفت کلام شیخ علیہ رحمہس اندر، تہٕ از تہِ چھُ اَسہِ یہِ معرفت کلام شیخ علیہ رحمہس اندر، مگر پٔتمہِ لٹہِ ووٚن اَسہِ، أسۍ نِمون صرف معرفت بمعنائے خدا شناسی۔ تہٕ از کرو اَمِکۍ مختلف ولگتٕنۍ یِم سٲلِکس عرفٲنۍ وتہِ منٛز یِوان چھِ، تہٕ مگر مدِ نظر چھُ حض علمدارِ ملکِ کشمیر علیہ رحمہ سُنٛد کلام۔ أہنٛدِ اَکہِ شُرکہِ سۭتۍ کرو بیٚیہِ شروع۔ ژٕ میون خداے تہٕ بہٕ چون بندٕ، بندس ہٮ۪تم باندوے۔ قیامس وقتن وُچھہم اندٕ، تتہِ رسولِ خدایس اتھِ کندوے، صلی اللہ علیہ وسلم۔ حض شیخ علمدارِ کشمیر علیہ رحمہ چھُ اللہ تبارک و تعالیٰ سٕنٛز معرفت حٲصِل کرنہٕ خٲطرٕ امیُک برملا اظہار کران تہٕ پنُن یُس زن سُہ جذبۂ عبودیت چھُ، سُہ مدِ نظر تھٲوِتھ اللہ تعالیٰ سٕنٛزِ بارگاہہِ منٛز نٮ۪سنگا آلو دِوان تہٕ اعترافِ حقیقت کران زِ اے بار الہ، ژٕے چھُکھ میون خداے۔ ژےٚ ورٲے نسا چھُنہٕ مےٚ دوٚیُم کانٛہہ تہِ یَس اندر یِم گُن آسن، یَس اندر یِم طاقت تہٕ قوت آسن۔ بہٕ چھُس چون بندٕ۔ بندس ہٮ۪تم باندوے۔ مگر میٲنۍ یہِ بندگی کر تہٕ ژٕ قبوٗل، ژٕ مان تہٕ مےٚ پنُن بندٕ، یعنی میٲنۍ بندگی لاگتن عبودیت کِس اصلی منزلس کُن۔ چونکہ بندس تہٕ معبودِ برحقس درمیان یِم تعلقات چھُ، بہٕ چھُس اتھ پنٕنۍ پٲٹھۍ ونان، یہِ ہسا چھُ ترٛکوٗنی رشتہٕ، ترٛکوٗن چھُ اتھ۔ بۄنہٕ کنہِ چھُ بندٕ، ہیٚرِ کنہِ چھُ مولائے کائنات حضرت اللہ جل مجدہ و جل ذکرہ، تہٕ یِمن درمیان یُس زن اکھ تعلق چھُ، تتھ چھِ ونان بندگی، عبودیت یتھ أسۍ عربی پٲٹھۍ ونو۔ قیامت وقتن وُچھہم اندٕ، اگر نسا ژٕ مےٚ باندوے ہٮ۪کھ، اگر مےٚ اتھ منٛز ہجر کجر اتھ بندگی منٛز روزِ، تیٚلہِ چھِ مےٚ قیامت منٛز کھٲری تُلٕنۍ، تیٚلہِ چھِ مےٚ تتہِ تذلیل تُلُن، تتہِ رسولِ خدایس اتھِ کندوے، کیازِ تتہِ آسہِ موجود میون رہبر حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ تہٕ معرفت دٔپِتھ چھُ ییٚمہِ ساتہٕ روحانیت کِس بازرس منٛز، عرفان کِس عالمس منٛز، عرفان چہِ وادی منٛز وٕچھان چھِ، سپرچُوَل دُنیاہس منٛز وٕچھان چھِ، معرفت دٔپِتھ چھُ وجدٲنۍ علم۔ یہِ چھُنہٕ سُہ علم کینٛہہ یُس ژاٹہٕ ہلہٕ منٛزٕ ہیٚچھنہٕ یِوان چھُ، بلکہِ چھُ یہِ وجدان گوٚو روحانیتُک پزر زانُن، یا یِتھ پٲٹھۍ کرو أسۍ اَمِچ تأویٖل، روحٲنی پزرُک تہٕ حقیٖقتُک علم، عرفٲنۍ آگہی تہِ چھِس ونان۔ معروف صوفی تہٕ علمِ تصوفُک بوٚڑ بارٕ عٲلم تہٕ شاہ سوار ابو سعید ابن ابی الخیر چھِ مقاماتِ اربعین نٲوۍ کتاب لیکھان۔ یِم چھِ لیکھان سپرچُویلٹی یا روحانیتس یا عرفانس ہسا چھِ 40 مقام، 40 منزل، 40 پڑاو۔ روحانیتٕکۍ بدِ کٔڑِتھ چھُ یہِ دپان، یِمن اندر ہسا چھُ معرفت پٕنٛژٕہِم پڑاو۔ معرفت برونٛٹھ چھِ 24 پڑاو تہٕ معرفت پتہٕ چھِ 15 پڑاو۔ تہٕ ادٕ چھِ اتھ مقامس ییٚمہِ انمانہٕ وۄکھنے یا وٮ۪ژھنے کران۔ دپان چھُ، معرفت ہٮ۪کون أسۍ وٮ۪ژھنِتھ زِ یہِ چھُ ناقابلِ ادراک، ناقابلِ فہم تہٕ غٲر محسوس علم، یعنی یتھ أسۍ انگریزی پٲٹھۍ ونو، that which cannot be perceived۔ سُہ علم یُس نہٕ أسۍ بیٚیِس ہٮ۪کو بٲوِتھ کِہیٖنۍ، ییٚمِکۍ نہٕ کینٛہہ روٗلٕز چھِ، فارمولا چھِ یا لاز چھِ، یِم ہٮ۪کو نہٕ أسۍ پریچ کٔرِتھ کینٛہہ، پروپیگیٹ کٔرِتھ کینٛہہ۔ یہِ چھُنہٕ مٲدی طریٖقو یِم چھِ انسان سٕنٛز ذٲتی ایکسپیرینس، انسان سٕنٛدۍ ذٲتی تجربات، یِم سُہ روحٲنیت چہِ وتہِ منٛز حٲصِل کران چھُ، بِلکُل، یِم چھِ تٔمِس تہٕ تٔمۍ سٕنٛدِس معبوٗدس درمیانٕے یوت آسان، یِم نہٕ بیٚیِس سۭتۍ أسۍ بٲگرِتھ ہٮ۪کو، یِمن نہٕ بیٛاکھ نفر شریٖک کٔرِتھ ہٮ۪کون۔ یِم چھِ تِم راز یِم أکِس بندس تہٕ بندٕ سٕنٛدِس مولاہس درمیان آسان۔ بِلکُل، بِلکُل۔ توے چھُ معرفتس متعلق شاید یہِ تشریح کہِ یہِ نہٕ أسۍ بیٚیِس بٲوِتھ ہٮ۪کو، ییٚمِچ نہٕ تبلیغ کٔرِتھ ہٮ۪کو، یتھ نہٕ بٲگرن کٔرِتھ ہٮ۪کو۔ بِلکُل، بِلکُل۔ تہٕ أسۍ ٲسۍ کتھ کران، أمۍ چھُ فرماوان، دپان چھُ، بٲگرِتھ ہٮ۪کو، بٲوِتھ ہٮ۪کو، مگر مٲدی طریٖقو نہٕ کینٛہہ۔ یِتھ پٲٹھۍ أسۍ باقٕے علم چھِ أکِس نِش واتناوان انفارمیشن، کمیونِکیٹ ہٮ۪کو نہٕ کٔرِتھ کِہیٖنۍ۔ اوے چھُ حضرت شیخ کامل علیہ رحمہ فرماوان، خداے چھُ اکوے، ناو چھُس لچھا۔ بِلکُل۔ خداے چھُ اکوے، ناو چھُس لچھا، ذِکرِ روٚس اکھ کچھا مو، وُمبرِ ویوٚندُن اکوے پچھا، رزق روٚس اکھ مچھا مو۔ ہنا کرو یتھ شُرکِس اتھ سۭتۍ رِلیٹ کٔرِتھ تشریح۔ سُہ گوٚو یہِ کہِ اللہ تعالیٰ ہسا چھُ کُنُے۔ خدایتُک تصور چھُ اکُے، چاہے کانٛہہ تہِ مذہب ٲسۍتن، کانٛہہ تہِ مکتبہ فکر ٲسۍتن، بلکہِ ناو دٔپِتھ چھِ آٹریبیوٹس آف اللہ، صفات۔ ناو چھُ اللہ تعالیٰ ہس، یہِ چھُنہٕ ناو اسمِ ذات ییٚتنَس استعمال گوٚمُت کہِ ناو دٔپِتھ گوٚو صفات۔ ناو چھُ اللہ تعالیٰ ہَس اللہ، اسمِ ذات۔ باقٕے خدا وَنٮ۪س کانٛہہ، یزدان وَنٮ۪س کانٛہہ، بھگوان وَنٮ۪س کانٛہہ، دَے وَنٮ۪س کانٛہہ، یِم چھِ آٹریبیوٹس آف اللہ، یِم چھِ اللہ تعالیٰ سٕنٛدۍ صفات، یِم چھِ لَچھِ بٔدۍ، یِم چھِ گژھٕ نہٕ گٔژھِتھ۔ ذِکرِ رُسخ کچھامو۔ أمِس خۄدایہِ سُنٛد، أمِس معبوٗدِ برحق سٕنٛز ذِکِر کرنہٕ ورٲے چھُنہٕ اکھ گاسہٕ تِنکہٕ تہِ روزان۔ ییٚتنَس چھُ مےٚ تاریٖخِ اِنسٲنیتُک بالعموٗم تہٕ تاریٖخِ اِسلامُک بالخصوٗص اکھ واقعہٕ یِوان یاد۔ سُہ گوٚو حضرت موسیٰ کلیم اللہ علیہ السلام۔ یِمن سۭتۍ چھُ اکھ واقعہٕ منسوٗب کہِ اَکہِ وِزِ ٲسۍ یِم کوہِ طورس پٮ۪ٹھ اللہ تبارک و تعالیٰ سۭتۍ کلام کرنہِ گژھان۔ اچانک گوٚو دِلہِ مُبارکس منٛز خیال پٲدٕ زِ آسیا یتھ کایناتس منٛز، زٔمیٖنس منٛز سردس کانٛہہ تیُتھ مخلوٗق رۄبہٕ سُنٛد یُس نہٕ أکِس رژھِ تہِ رۄبہٕ سٕنٛز ذِکِر مٔشران آسہِ۔ سٲری چھِ ذِکِر کران، لیکن أتی چھُ زۄل تہِ گژھان، نیٚنٛدٕر تہِ یِوان، حاجتِ بشریت تہِ آسان، لہذا چھِ پٮ۪وان یہِ ذِکِر چھِ منقطع گژھان۔ اللہ تبارک و تعالیٰ ہن کوٚرُس نوٗرِ وحی سۭتۍ واشگاف تہٕ حُکُم آس کہِ گژھ سا پھلٲنۍ شُنیاہس منٛز، پھلٲنۍ وٲران علاقہٕ، پتہٕ ہسا یی اکھ خوٗبصوٗرت وادی، تٔتی چھُ چانہِ سوالُک جواب۔ یہِ ووت یہِ شُنیاہ ژٔٹِتھ، یہِ جنگل ژٔٹِتھ اتھ خوٗبصوٗرت وادی منٛز۔ اتھ وُچھُن أنٛدۍ أنٛدۍ سٲرسٕے آرٕ، کۄلہٕ، ناگراد وُزان تہٕ یِہُنٛد شۄد بوٗزُن پننیو گوشہِ مُبارکو۔ منٛز باغ وُچھِن أکِس جایہِ سبز خوٗبصوٗرت پلہٕ ہنا۔ گوٚو اتھ پلس نزدیٖک۔ اتھ پلس وُچھُن پٮ۪ٹھٕ پھہریار، یا ونو أسۍ پالش کٔرِتھ، یہِ ٲس سبز۔ یہِ گٔیَس ییٖژاہ خۄش، پنُن عصایہِ مُبارک تُلُن تہٕ یہِ لوگُن اتھ اَمہِ کِس پھہریارس۔ یُتھُے عصایہِ مُبارک، چوٗنٛکہِ یہِ اوس نہٕ عام اِنسان سُنٛد عصا کینٛہہ، عام اِنسان سٕنٛز لوٗر کینٛہہ، یہِ ٲس وقتہٕ کِس پیغمبر، سُہ تہِ ییٚمِس اللہ تعالیٰ ہن فرموو کلیم اللہ، اللہ تعالیٰ سۭتۍ کلام کرن وول، کتھٕ کرن وول، أمۍ سُنٛدُے عصا۔ تہٕ أمۍ پلن سمجھ یہِ پننہِ باپتھ حُکم۔ تہٕ یہِ پل پھوٚٹ، اتھ گٔے زٕ حصہٕ، یا یہِ پل ووٚتھ پننہِ جایہِ تھوٚد۔ اتہِ گوٚو وضع اکھ زٔمیٖنہٕ ژکلہٕ ہنا بڑٕ خوٗبصوٗرت۔ اتھ منٛز وُچھُن اکھ عجیٖب و غریٖب مخلوٗق۔ یہِ عجیٖب و غریٖب مخلوٗق وُچھُن زبٲنۍ پٮ۪ٹھ سبحان اللہ والحمد للہ ولا الہ الا اللہ واللہ اکبر ولا حول ولا قوة الا باللہ العلی العظیم تھٲوِتھ۔ حضرت موسیٰ علیہ السلام چھُ گرا دٔچھِنۍ گژھان، گرا کھووُرۍ، گرا پٔتۍ، گرا برونٛہہ کِنۍ سلام کران، مگر یہِ مخلوٗق چھُنہٕ توجہ کران وقتہٕ کِس پیغمبرس کُن کِہیٖنۍ۔ اَمہِ پتہٕ ترٛووُن عصا۔ اتھ عصاہس اوس معجزٕ اللہ تعالیٰ ہن عطا کوٚرمُت۔ ییٚلہِ عصاہس کُن نظر پیٚیہِ أمِس مخلوٗقس، أمۍ رُکٲو پنٕنۍ تسبیح۔ اَمہِ پتہٕ کٔر أمۍ مخلوٗقن سلام وقتہٕ کِس پیغمبرس، کیازِ وقتُک پیغمبر چھُ ساروی کھۄتہٕ بوٚڑ ولی آسان، بِلکُل۔ ساروی کھۄتہٕ ٹوٹھ تہٕ نیک بندٕ رۄب سُنٛد آسان۔ اَوٕ کِنۍ چھُ أمِس سۭتۍ علیک سلیک کرُن دوٚیمِس فرض۔ تہٕ ییٚمہِ ساتہٕ علیک سلیک کوٚرُن، حضرت موسیٰ کلیم اللہ علیہ السلام لٔگِس فرماونہِ، دوٚپُس، ہے، بڑٕ عجیٖب چھُکھ ژٕ، یوٗتاہ کال گوٚو مےٚ أنٛدۍ أنٛدۍ نژان، مےٚ نہ حض ٲس نہٕ نظرٕے پٮ۪وان۔ کیازِ؟ مےٚ چھُ نہ ذہنس منٛز، تُہۍ تہِ چھِو فرماوان، اللہ تعالیٰ سُنٛد فرمان چھُ، وما خلقت الجن والانس الا لیعبدون، بہٕ نسا کرہاکھ نہٕ جِن تہٕ انسان پٲدٕ، صرف کٔرِم پننہِ عبادتہٕ خٲطرٕ پٲدٕ۔ دوٚپُس، ادٕ پتہٕ کیٛاہ گوٚو تَمہِ سۭتۍ؟ دوٚپنَس، بیٛاکھ چیٖز چھُنہٕ حض تَتھ سۭتۍ دوٚیِم فرمان، اللہ تعالیٰ وَنان، ونحن اقرب من حبل الورید۔ بہٕ چھُس یِم چیٖز کوٹ کران، کیازِ عالمِ تصوفس منٛز، عالمِ روحانیتس منٛز چھِ یِمن چیٖزن پٮ۪ٹھ زیادٕ، یِم چھِ بیسک اہمیت تھاوان۔ تہٕ اَوٕ کِنۍ چھِ اصطلاح کہِ ونحن اقرب من حبل الورید، بہٕ ہسا چھُس، اللہ تعالیٰ فرمان، بہٕ چھُس پننِس مخلوٗقس شاہ رگو کھۄتہٕ زیادٕ نزدیٖک۔ ژےٚ اتھ کیٛاہ چھُ اتھ سۭتۍ واٹھ؟ سلام کٔرۍ زِ، دُعا علیک سلیک کرو۔ دوٚپنَس، مےٚ چھُنہٕ حض پتہ، تُہۍ چھِو نا وٕچھان مےٚ برونٛٹھ کنہِ چھُ تریشہِ پیالہٕ، بہٕ حض چھُس دۄہس منٛز اکہِ لٹہِ امہِ منٛز اکھ دام چٮ۪وان۔ تَمہِ سۭتۍ چھِ ژےٚ بۄچھِ سٲرٕے ژلان۔ دوٚپنَس، نہ حض، مےٚ چھِ وٕنکیٚس تہِ تٔپِش، مےٚ چھِ وٕنکیٚس تہِ تریشہِ ہٕنٛز ضروٗرت، مگر مےٚ چھُ خطرٕ لاحق، ونحن اقرب من حبل الورید، اللہ تعالیٰ چھُ شاہ رگو کھۄتہٕ نزدیٖک۔ اگر بہٕ تریشہِ پیالہٕ سورُے لوٚگُس چیٚنہِ، أتھۍ منٛز آو کوٹھس موت۔ اور ییٚمہِ ساتہٕ قیامس منٛز تُلِم رۄب، دَپٮ۪م، کیٛاہ کوٚرُتھ دُنیاہس؟ جوٲنی دِژمَے، ژےٚ دیُتمَے وقت، مۄہلت دِژمَے، دُنیاہس منٛز کیٛاہ کوٚرُتھ؟ بہٕ دَپَس، مےٚ حض کٔر عبادت۔ دَپٮ۪م، کِژھ؟ ژٕے موٗدُکھ تریش چٮ۪وان چٮ۪وان، ژٕے موٗدُکھ نفس پرست، ژٕ کتہِ موٗدُکھ اللہ تعالیٰ سٕنٛدِ مخلوٗق سٕنٛزِ حیثیت، اللہ تعالیٰ سٕنٛدِ بندٕ سٕنٛدِ حیثیت؟ اوے فرماوان حضرت شیخ کامل، وُمبرِ وِنٛدُن اَکُے پچھا۔ یہِ مصرٕ چھُ زٕ معنی۔ کینٛہہ چھِ اتھ پران وُمبرِ وِنٛدُن اَکُے پچھا، یہِ چھُ صحیح۔ اللہ تعالیٰ ہس نسا چھُنہٕ نہ گٹہٕ پچھ تہٕ نہ گاشہِ پچھ۔ ییٚمہِ ساتہٕ یہِ چھُ اسہِ گٹہٕ پچھس منٛز چھِ أسۍ ہٮ۪نہٕ یِوان، أسۍ چھِ تھٕران۔ وقتہٕ بٲگرن چھِ اسہِ کٔرمٕژ پننہِ خٲطرٕ استعمال۔ أسۍ چھِ لرزان، مگر امہِ پتہٕ چھُ اللہ تعالیٰ سُنٛد صداے بازگشت گژھان، لا تقنطوا من رحمة الله۔ دیہچ لرِ دارِ بر ترٛوپرم، پرٛان ژھوٚر روٚٹُم تہٕ دیُتمس دم۔ دیہچ لرِ دارِ بر ترٛوپرم، پرٛان ژھوٚر روٚٹُم۔ اَمہِ گٹہِ پتہٕ، اَمہِ مُشکِل پتہٕ چھُے ژےٚ آسٲیِش، اَمہِ پتہٕ چھُے ژےٚ گاش۔ گٔے وۄنۍ گاشس أسۍ، أسۍ چھِ مٔتۍ گژھان گاشس۔ اللہ تعالیٰ چھُ دپان، بیٚیہِ تھاو یاد سُہ ظُلمت، سُہ گوٚٹ ییٚمہِ منٛز مےٚ ژٕ کوٚڑمکھ، بیٚیہِ یی تی باگہِ۔ لہذا روز ژٕ انڈر کنٹرول، بیلنس تھاو ژٕ ایٖمانٕچ تہٕ عقیٖدٕچ قٲیِم۔ تہٕ اللہ تعالیٰ چھُنہٕ پننِس ذاتس پٮ۪ٹھ یِمن چیٖزن ہُنٛد اطلاق گژھان کینٛہہ۔ اللہ تعالیٰ چھُ یِمو چیٖزو نِش منزہ تہٕ پاک۔ اگر یِتھ پٲٹھۍ تہِ پروس، وُمبرٕ وٮ۪ندُن اَکُے پچھا۔ اِنسان ژٕ سمجھکھ، مےٚ دِتِن 70-80 ؤری سوادٕ، یہِ مان ژٕ اکھ پچھ۔ ژےٚ پزِ اَمہِ پچھُک کٔژ تام دۄہ یِم اوٚنٛگجہِ ٹٮ۪نٛڈٮ۪ن پٮ۪ٹھ گٔنٛزرن یِن، ژےٚ پزِ اَمیُک فٲیدٕ تُلُن، ژےٚ پزِ حقیٖقی معنون اندر اللہ تبارک و تعالیٰ سٕنٛز بندگی کرٕنۍ۔ رزقہِ روٚس اکھ مچھا مو۔ تَمیُک ثبوٗت چھُ کہِ دُنیاہَس اندر موجوٗد کانٛہہ کیوٚم یا کرٛیٖل تہِ چھُنہٕ رزقہٕ روٚس رۄبِ کایناتن تھوٚومُت۔ تہٕ ییٚمہِ ساتہٕ حضِ علمدار ملکِ کشمیر علیہ رحمہ سُنٛد یہِ کلام تُلِتھ أسۍ معرفتس وۄنۍ چھِ دِوان، عالمِ روحانیتٕچ ٲس کتھ چلان، تصوفٕچ چھِ کتھ چلان، تہٕ اتھ متعلق چھِ یِم صوفی ماسٹرس اسہِ گایڈ کران، دپان، معرفت ہسا چھِ أسۍ ییٚمہِ اندازٕ، ییٚمہِ انمانہٕ، مطلب چھُ اتھ تی خۄدا زانُن، خۄدا پرزناوُن یا جُزُک کُلس سۭتۍ میلُن۔ بِلکُل۔ جُزُک کُلُّ شیءٍ یرجع الی اصلہ، اصل مقامس تام واتُن، مگر اتھ ہسا چھُ پڑاو۔ چونکہ اوٚتام کٔر اَسہِ ذِکِر 40 پڑاو، تہٕ مگر مین سٹیج یِم چھِ، مین پڑاو یِم چھِ، تِم چھِ ژور۔ تِم ژور پڑاو چھِ شریعت، طریقت، حقیقت تہٕ ٲخری پڑاو معرفت۔ معرفت۔ اکھ اکھ لٲن ونہٕ بہٕ۔ شریعت گوٚو، یہِ منزل چھِ قانوٗنی منزل، حلفی اظہار، اوتھ یتھ أسۍ ونو، بِلکُل۔ وعدٕ، دعویٰ سان ونُن تہٕ اعلان کرُن زِ صرف چھُ اللہ تعالیٰ ہٕے یوت معبوٗدِ برحق تہٕ قٲبلِ ستٲیِش تہٕ عبادت تہٕ قٲبلِ اطاعت۔ امیُک فرمان چھُ قرآنس منٛز، "واعبدوا اللہ ولا تشرکوا بہ شیئا"۔ تُہۍ کٔرِو عبادت اللہ تعالیٰ سٕنٛز، تس سۭتۍ مہٕ ٹھہرٲیِون شریٖک کٕہٕنۍ۔ یہِ مٲنِتھ سرِ اطاعت خم کرُن، گردن جُکاوٕنۍ۔ تہٕ امہِ پتہٕ ییٚلہِ یہِ حٲصِل گژھِ، ییٚلہِ اتھ پٮ۪ٹھ یہِ کاربند روزِ، یہِ چھُ دوٚیمِس پڑاوس منٛز دٲخل گژھان۔ سُہ پڑاو گوٚو طریقت۔ یہِ مقام چھُ دراصل حلفی اظہارٕچ یعنی شریعتٕچ ایپلیکیشن۔ مطلب تہِ سورُے عملاوُن، یہِ کینٛژھا خالقِ کائناتن قرآنِ مجیدس اندر فرموو۔ قرآنِ مبینُک پیروکار، یہِ فالوور چھُ قونوٗنِ الہیُک پابند بنان تہٕ سُہ جامد فرد تہٕ اللہ تعالیٰ سُنٛد ٹوٹھ یُس ہر لحاظہٕ ہارم لیس آسان چھُ دوٚیمٮ۪ن مخلوٗقن ہٕنٛدِ خٲطرٕ۔ اتھ چھُ حکیم الامت علامہ رحمت اللہ علیہ فرماوان، "تقدیر کے پابند ہے جمادات و نباتات، مومن فقط احکامِ الہی کا ہے پابند۔" ییٚمہِ ساتہٕ یہِ احکامِ الہیُک یوت پابند چھُ آسان، حضرت سید ابی الخیر فرماوان، دپان، أمِس چھُ ترٛےٚ انعامہٕ دِوان رۄبِ کائنات۔ أمِس چھُ دِوان ترٛےٚ انعام۔ کُس حظ، کُس حظ؟ گۄڈٕنیُک، یہِ چھُ سخی بنان۔ میلٮ۪س کینٛہہ، الحمدللہ۔ نہ میلٮ۪س کینٛہہ، الحمدللہ۔ اگر وۄنۍ رژھا پیوٗنٛتاہ میوٗلُس کُنہِ ساتہٕ، یہِ الحمدللہ، سُہ چھُ بٲگران، بٲگرٲیِتھ کھیٚیہِ، کھیٚیہِ نہٕ کُنُے زوٚن کینٛہہ۔ یہِ چھُ بٲگران، یہِ تھایہِ نہٕ ذخیرٕ اندوزی کرنہِ کینٛہہ، أمِس آسہِ نہٕ بینک بیلنس کینٛہہ، یہِ بنایہِ نہٕ بٔڑۍ بٔڑۍ، وہرایہِ نہٕ کار، وہرایہِ یہِ مگر معرفتُک کار۔ تہٕ دوٚیِم انعام چھُس، یہِ چھُ کریم النفس، أمِس چھُ نفس، کریم النفس چھُ کرم کرون نفس۔ أمِس وَن تہٕ ژٕ ردٕ بد، أمِس لگاو تہٕ ژٕ کٔنۍ، أمِس وَن تہٕ ژٕ وٲجبُن، یہِ ہیٚیہِ نہٕ ژےٚ اَتھ بدلہٕ کِہیٖنۍ، یہِ سَنہِ نہٕ اَتھ کِہیٖنۍ۔ تہٕ پَتہٕ چھُ شریف النفس۔ ظٲہِر چھُ، اگر کٔنۍ لگاوو کُنہِ جامد چیٖزَس، مےٚ کوٚر اوٚتام عرض، یہِ چھُ جامد نفس بنان۔ اگر جامد چھِ، سُہ یی واپس، مگر أمِس اندر چھےٚ ییٖژاہ فلیکزِبِلٹی آسان، یہِ چھُ یوٗتاہ فلیکزِبل آسان، یہِ چھُ جذب کران سُہ، یہِ چھُ اَمہِ ساتہٕ تہِ اَسان، بِلکُل، اَمہِ ساتہٕ تہِ پَران الحمدللہ رب العالمین۔ تہٕ ییٚلہِ یہِ طریٖقتُک مقام حٲصِل گژھان چھُس، یہِ چھُ سٲلِک پرٛاوان، یہِ چھُ ترٛیٚیِمِس پڑاوس پٮ۪ٹھ واتان۔ اتھ چھِ ونان حقیٖقت۔ اتھ منزلس وٲتِتھ چھُ سٲلِک، یعنی عرفٲنۍ وتہِ ہُنٛد مسافر، پنٕنۍ سٲری معاملات، اوٚتام اوس قرآن کٮ۪ن احکامن مُطٲبق زندگی گُزاران، وۄنۍ چھُ پنٕنۍ سٲری معاملات، چاہے تِم خوشی ہٕنٛدۍ آسن یا غمی ہٕنٛدۍ، قرآنی احکامن ہم آہنگ تہٕ موٲفِق بناوان۔ تہٕ اتہِ چھنہٕ تس ذات تہٕ پنُن پان یاد روزان کینٛہہ، بلکہِ پنٕنۍ انانیت، پنُن وجوٗد ختم کٔرِتھ چھُ سُہ حقیٖقتس سۭتۍ حق بنان۔ تہٕ پتہٕ ییٚلہِ حقیٖقت کِس اتھ نالس کُن سُہ گژھان چھُ، اتھ سرچشمس آگرس نزدیٖک واتان چھُ، تہٕ یِم ترٛےٚ پڑاو چھُ طے سپدان، تہٕ ژوٗرِم منزل چھُس یِوان، یُس منزل مقصوٗدس تام واتناوان چھُ۔ یہِ چھُنہٕ منزلِ مقصوٗد، معرفت چھُنہٕ منزلِ مقصوٗد۔ معرفت چھےٚ، یہِ چھُ پڑاو، یہِ چھُ پڑاو۔ سۄ ذات ییٚمۍ یہِ کائنات بنوو، سُہ زانُن چھُ معرفت۔ یہِ ژوٗرِم پڑاو ییٚلہِ یہِ حٲصِل کران چھُ، اوٚتتھ چھُ واتان، یہِ چھُ کُڑُر تہِ تہٕ کرٛیوٗٹھ تہِ، زیوٗٹھ تہِ، مگر اتھ چھُ دوام حٲصِل۔ تہٕ یہِ پڑاو چھُس حیاتِ جاویدٲنی بخشان، مگر اتھ چھِ زٕ انہار۔ زٕ تٲویٖل۔ اَکہِ مُطٲبِق چھُ یہِ معرفت اکھ گاہ، گاش، نوٗر، یُس عٲرفس گٲشران تہٕ نوٗرٕ سٔرۍ کران چھُ، تسٕنٛدِ دِلٕچ کھے کاسان، تسٕنٛدۍ سٲری گۄچر، أنٛدرِم تہٕ نیٚبرِم گۄچر دوٗر کران۔ مگر بیٚیہِ کِنۍ چھُ اَمیُک وصف زِ اَمہِ نوٗرٕچ، اَمہِ گاشِچ، معرفتٕچ چمک دمک، آب و تاب چھُ نظرن، ظٲہری نظرن چکا چوند کران، کھیرٕ کران، ختم کران۔ گاش چھُ گاشس نِش منٛدچھان۔ واہ، واہ، واہ۔ نوٗر ییٚلہِ یِوان چھُ برونٛٹھ کُن، انسان سُنٛد گاش چھُ، یہِ چھُ تِتھے پٲٹھۍ منٛدچھان، یِتھ پٲٹھۍ دُہلہِ گاشہِ ژونٛگ منٛدچھان چھُ۔ گاش چھُ گاشس نِش منٛدچھان، تتھ سۭتۍ مدغم گژھنُک وۄژھُل دِوان تہٕ یکدم یہِ حظ یہِ رسہٕ رسہٕ ژھٮ۪وان، تہٕ سُہ گاش چھُ سٲلِک سٕنٛزن دِلچن أچھن منٛز ژھۄہ ماران، تِمن نوٗرٕے نوٗر کران، دِلٕکۍ دٔرِج چھِ ؤتھۍ سپدان، واہ، تہٕ سٲلِک چھُ تھدِ تھوٚد مرتبہٕ پراوان، تس چھےٚ زان سپدان، معرفت حٲصِل گژھان تہٕ چھُ زٲنِوُن بنان تہٕ ہاتفی چھُ آلو دِوان۔ یِہوٚے ہسا گوٚو عٲرف۔ تہٕ پتہٕ کیٛاہ چھِ أمِس صفت آسان؟ یہِ چھُ حضرت شیخ کٲمل علیہ رحمہ سُنٛد وجوٗد پرٲوِتھ، تسٕنٛز آواز بٔنِتھ، تسٕنٛز فکر تہٕ ذکر بٔنِتھ آلو دِوان۔ پانے چھُ گِنٛدان نفی اثباتس، أکِس ساتس لبس نہٕ ژھٮ۪ن۔ یہِ مرتبہٕ پرٲوِتھ دپو أمِس، ژےٚ کیٛاہ سا زونتھن خۄدا؟ دپان، پانے چھُ گِنٛدان نفی اثباتس، أکِس ساتس لبس نہٕ ژھٮ۪ن۔ لا سنة ولا نوم۔ قرآن، نوٚن قرآن۔ آرٲیِش دِژن اتھ صفاتس، ذاتس لبس نہٕ مرُن تہٕ زٮ۪ن۔ یعنی یحیی، سُے چھُ زِندٕ کران، و یمیت، سُے چھُ ماران، وہو حی، سُہ چھُ پانہٕ زِندَے، لا یموت ابدا ابدا، زٕہٕنۍ کُنے ساتہٕ مرِ نہٕ سُہ، بیدہ الخیر وہو علی کل شیء قدیر۔ تی گوٚو ذاتس لبس نہٕ مرُن تہٕ زٮ۪ن، شرف بخشُن حض انسانس، ترُکھے چھُکھ تہٕ پانے ژین۔ سورُے پانے، وٕچھکھ کیٛاہ پانس، ذاتس لبس نہٕ نیٚنٛدر تہٕ کھٮ۪ن۔ نہ چھُ أمِس کھٮ۪نٕچ ضروٗرت، یہِ چھُ اَمہِ نِش تہِ پاک تہٕ منزہ، نہ چھُ أمِس زۄلہٕ گژھان۔ اگر زۄلہٕ گژھِ، یہِ چھُ مدبرِ کائنات۔ کائناتس منٛز وۄتھِ وۄژھ تہٕ کھُلہٕ، یتھ أسۍ کٲشُر سہارٕ نِمو اَمہِ ترکیبہِ ہُنٛد۔ یِمو نہٕ دھیان کوٚر اتھ گیانس، أنِس چھُ ہیوٚہُے راتھ کیُتھ دٮ۪ن۔ یُس نہٕ اتھ سنیٛاو، اَمہِ عرفانٕچ ییٚمۍ نہٕ کوٗشِش کٔر، تسٕنٛدِ خٲطرٕ چھُ ہیوٚہُے دۄہ تہٕ راتھ۔ معرفت کِس اتھ منزلس واتُن چھُ تمی کتھِ ہُنٛد ادراک سپدُن، یُس اللہ تعالیٰ ہن پننِس کلامس منٛز گۄڈے اسہِ بوومُت۔ واہ واہ۔ مگر سیٚدِ سیوٚد تتٮ۪تھ پرُن، سُہ گوٚو کِتٲبی طور پوٚر۔ بیٛاکھ گوٚو پتہٕ سرُن۔ واہ واہ۔ تمہِ کِتابہٕ کہِ ورقہٕ پٮ۪ٹھٕ وسو بۄن۔ تہٕ یتھ کائنات کِس، یتھ دُنیا کِس، یتھ زٔمیٖنس پٮ۪ٹھ یۄس عمل چھِ، تمہِ کہِ ذٔریعہٕ واتو تمہِ کِتابہِ ہٕنٛدِس پیغامہٕ کِس عملی روٗپس تام، یُس اسہِ سورہ اخلاصس منٛز اللہ تعالیٰ سُنٛد وجوٗد برونٛہہ کُن آو، یا گایترے منتر ویدن ہُنٛد چھُ، اے خدائے عز و جل، مالک ارض و سما، خالق کون و مکاں، واہ واہ۔ منبع لطف و کرم، واہ۔ واحد و یکتا ہے تو، بے نظیر و بے مثال، قادر مطلق ہے تو، واہ واہ۔ اور نہ کوئی انتہا، تیرے دم سے ہے رواں، واہ واہ۔ زندگی کا کارواں، نور کا دریا ہے تو، تیرے جلوے سو بسو، تیری ذات پاک پر، واہ واہ۔ ہم دل و جاں سے فدا، تو ہماری عقل کو کامل و پختہ بنا، واہ واہ۔ نیک رستے پر چلا۔ صحیح۔ یُس کلامِ الہیَن اسہِ گۄڈے ؤنِتھ تھوٚو، بِلکُل۔ سُہ ییٚلہِ سٔرِتھ أسۍ واتو کُنہِ تتھ سٹیجس پٮ۪ٹھ، سرنہٕ پتہٕ یُس أسۍ یہِ سمجھو، بِلکُل۔ سٔرِتھ سمجھو، سرُن چھُ سُے گوٚو ضروٗری۔ معرفتُک مقام، سُے گوٚو معرفتُک پڑاو۔ صحیح، صحیح۔ تتٮ۪تھ چھُ عملی طور سُہ احکامِ الہی آسان سرٕ کٔرِتھ آمٕتۍ۔ بِلکُل۔ تتٮ۪ن چھُ آسان چشمہٕ کھُلیمژٕ، تتٮ۪ن چھُنہٕ آسان پوٚرمُت تٔمۍ سُہ۔ بِلکُل، صحیح۔ تتٮ۪ن چھُ سوٚرمُت آسان، تتٮ۪ن چھُ وُچھمُت آسان، پزر۔ مُشاہدٕ کوٚرمُت آسان۔ غلام نبی حلیٖم صٲب، پروگرامُک وقت کیٛاہ حظ ووت بیٚیہِ اَنٛد۔ اہن حظ۔ کتھ روٗز بیٚیہِ اَڑلیٚچی۔ بِلکُل۔ بیٚیہِ کُنہِ ساتہٕ تہِ کرو اتھ پٮ۪ٹھ کتھ۔ انشاءاللہ۔ فی الحال تُہُنٛد سٮ۪ٹھاہ سٮ۪ٹھاہ شُکریہ۔ کٲشِر چھِ نُندٕ ریٚش تہٕ لل دٮ۪دِ ہٕنٛز زبان۔ بچہٕ ہیٚچھنٲوِکھ کٲشُر بولُن تہٕ سمجھُن۔ کٲشِر چھِ سٮ۪ٹھاہ میٖٹھ زبان۔ اتھ بٔرِو لول۔ نارٕ منٛز یار چھُم ناد لایٲنی، چھم مہربٲنی پتہٕ لارٕ۔ نارٕ منٛز یار چھُم ناد لایٲنی، چھم مہربٲنی پتہٕ لارٕ۔ نارٕ منٛز یار چھُم ناد لایٲنی، چھم مہربٲنی پتہٕ لارٕ۔ شُکریہ۔ تُہۍ ٲسِو پروگرام بوزان صوفی صدا۔ یہِ پروگرام چھُ آکاشوانی سرینگرٕ پٮ۪ٹھٕ پرٛٮ۪تھ دۄہ صُبحس 10 بجہِ پٮ۪ٹھٕ 10:30 بجہِ تام نشر سپدان۔ سامعیٖن، تُہۍ چھِو بوزان۔